یہِ طالب علم گژھِ زاہد آسُن، أمِس اندر گژھِ نہٕ کِبر آسُن کینٛہہ، أمِس اندر گژھِ نہٕ تکبر آسُن کینٛہہ۔ اگر ییٚتہِ کانٛہہ عٲلِم وَنہِ نا کُنہِ ساتہٕ سٹوڈنٹس یا سوال کرن وٲلِس، ہے، مےٚ نہ حض چھَنہٕ پاے کینٛہہ۔ ییٚتہِ اوس پٔتمہِ لٹہِ کٔمۍ تام پرٛژھمُت یہِ سوال کٔمِس تام مولوی صٲبس۔ اکھ سوال، ٹوٹل اکھ سوال۔ سُہ چھُ أکِس سوالس پٮ۪ٹھ أمِس مولوی صٲبس متعلق یہِ ظۄن تھاوان۔ دپان، ہتہٕ حض کُس حض مولوی صٲب؟ یہِ کُس عٲلِما چھُ؟ أمِس چھُ مےٚ پرُس پرٛژھمُت سوال، از گوٚو ؤری، یہِ چھُنہٕ وُنہِ ہٮ۪کان جوابٕے دِتھ، یہِ کُس عٲلِم چھُ؟ أکِس سوالس پٮ۪ٹھ۔ أکِس سوالس چھُنہٕ جواب پاے کینٛہہ، أمۍ کوٚر أمۍ سُنٛد علمٕے ختم۔ امام مالک صٲبن فرموو أمِس، دوٚپنس، مےٚ چھَنہٕ پَیی۔ سوال کرن وٲلۍ ووٚننس، دوٚپنس، "انہا مسألة خفیفة۔" ہے امام مالک صٲب، یہِ حض چھُ لۄکُٹ مسلہٕ، جواب دِیِو تاکہِ بہٕ بوزناوہن پنُن امیر۔ امام مالک صٲبس کھوٚت شرار انتہٲئی۔ دوٚپنس، ژےٚ کیٛاہ چھُے باسان، یہِ لۄکُٹ مسلہٕ چون ونُن چھا سہلٕے؟ لۄکُٹ مسلہٕ چون ونُن چھا سہلٕے؟ یہِ چھُ مسائل الدین۔ رب فرماوان، "انا سنلقی علیک قولا ثقیلا۔" یہِ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ۔ یہِ چھُ علمِ قرآن، یہِ چھُ علمِ حدیث۔ اتھ منٛز گژھِ مسلمان روزُن حساس۔ طالب علمس ییٖتِس کالس بوزنُک مادٕ موجود، مستقبلس اندر آسہِ بوٚڑ عٲلِم انشاءاللہ۔ یِمن دینی مدارسن اندر چھُ سۄے تعلیٖم، یۄس تعلیٖم اللہ رب العزتن گۄڈٕنیتھ عرشہِ پٮ۪ٹھ دِژ حضرت آدم علیہ السلام۔ گۄڈٕنِچ یونیورسٹی یۄس چھِ، تمیُک گۄڈٕنیُک سٹوڈنٹ چھُ حضرت آدم علیہ السلام۔ تِکیازِ رب ذوالجلال چھُ فرماوان، "وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين۔" ییٚمہِ ساتہٕ أسۍ وۄنۍ مدارسن ہٕنٛز کتھ کرو، چاہے سُہ مدرسہ نبوی ٲسِن، چاہے سُہ مدرسہ ابو بکر صدیق سٕنٛدِس آنگنس منٛز ٲسِن، چاہے سُہ مدرسہ دارالارقم ٲسِن، چاہے سُہ مدرسہ مصعب ابن عمیر سُنٛد ٲسِن، رضی اللہ عنہم اجمعین، یِمو تمامو چھِ ییٚمہِ علمِ شرعی تہٕ علمِ دین خٲطرٕ انتھک محنت کٔرمٕژ۔ وۄنۍ اگر یِمن دینی مدارسن ہُنٛد کردار وٕچھو، از چھِ سانہِ بچی معہد الہدیٰ لتعلیم البنات ہرناگ اسلام آباد چہِ یتھ جایہِ جمع۔ یِم چھِ تِم طالبات یِم وٕنکیٚنس زیر تعلیم تہِ چھِ۔ یِمن منٛز چھِ تِم طالبات تہِ یِمو زن فراغت چھِ حٲصِل کٔرمٕژ۔ اللہ تعالیٰ کٔرِن یِہنٛدِس علمس حلمس برکت۔ امہِ کھۄتہٕ امیُک بوٚڑ بار کردار یُس چھُ، سُہ چھُ دعوت دین۔ یِم سانہِ ہمشیر چھِ پگاہ مختلف علاقہ جاتن اندر گژھان، یِم چھِ تِمن تِمن علاقن اندر دینی خدمت کران۔ اور بوٚڑ بار مقصد تہِ چھُ یِہوٚے، دعوت دین، تبلیغ، خطابت، اخبار، جرائد، میگزین، یِم چھِ یِمو مدارسو پٮ۪ٹھ نیران۔ وۄنۍ ییٚمہِ ساتہٕ دوٚیِم پہلو وٕچھو، عام انسانن ہٕنٛدۍ عقائد اگر کانٛہہ درست چھُ کران، سُہ گژھِ آسُن عالم۔ اور عالم چھُ بنان یِمنٕے دینی مدارسن منٛز۔ عقائدن ہٕنٛز درستگی، عباداتن ہٕنٛز درستگی، اخلاق و کردارٕچ درستگی، سُہ چھُ یِمو دینی مدارسو ذٔریعہٕ گژھان۔ دینی مدارسن ہُنٛد کردار چھُ یہِ تہِ کہِ وُنِس تام چھُ دینی مدارسو اسلامُک تشخص پرٛٮ۪تھ کُنہِ دورس اندر قٲیِم تھوٚومُت۔ تُہۍ چھِو نہٕ اللہ تعالیٰ ہن امہِ خٲطرٕ منتخب کٔرمٕتۍ۔ تۄہہِ دیُت رۄبن توفیق کہِ تۄہہِ کوٚروٕ پنُن بچہٕ وقف اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ۔ یہِ چھِ تعلیٖم، یہِ چھُ علم، سُے علم یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ پننہِ جایہِ غور کٔرِو، اگر نہٕ یِم دینی مدارس آسان کینٛہہ، نہ آسہِ ہے معہد الہدی، نہ آسہِ ہے الکلیۃ السلفیہ للبناتی، نہ آسہِ ہے الکلیۃ السلفیہ للبنینی، نہ آسہِ ہے جامعہ اسلامیہ مدینی، نہ آسہِ ہے جامعہ ملک سعودی، اگر نہٕ کانٛہہ دینی یونیورسٹی، دینی ادارٕ آسہِ ہے کانٛہہ، اسہِ کُس ہیٚچھنایہِ ہے تیٚلہِ کلمہٕ کیٛاہ گوٚو؟ اسہِ کُس کرنایہِ تیٚلہِ رۄب سُنٛد تعارُف؟ أسۍ کٔمِس امامس پتہٕ پرہو نماز؟ اسہِ کُس پرِ ہا پگاہ نمازِ جنازہ؟ اخلٲقی تہٕ کردٲری اعتبار کُس کرِ ہا اسہِ مضبوٗط؟ حلال تہٕ حرامٕچ تمیٖز کُس کرِ ہا؟ قرآن و سنتس سۭتۍ وابستہٕ کُس کرِ ہا اگر نہٕ یِم دیٖنی مدارس آسن؟ دیٖنی مدارسن ہُنٛد کردار چھُ انتہٲیی اہم۔ اوے چھُ شاعر لیکھان، دپان، یہی وارثانِ نبی ہے صلی اللہ علیہ وسلم، جنہوں نے دکھایا دنیا کو نورِ ہدایت۔ یہی وارثانِ نبی ہے صلی اللہ علیہ وسلم، جنہوں نے دکھایا ہے دنیا کو نورِ ہدایت، وگرنہ یہاں کفر کا راج ہوتا، زمین پہ کہیں اہلِ ایمان نہ ہوتے۔ وۄنۍ کیٛاہ چھِ دیٖنی مدارسن ہٕنٛز اسہِ پٮ۪ٹھ ذمہٕ دٲری؟ گۄڈٕنیُک، اسہِ پزن پنٕنۍ دِل کرٕنۍ خالص، اسہِ چھُ پنُن دِل کرُن صاف۔ تُہۍ چھِو والدین، تُہۍ چھِو پیرنٹ، تُہنٛدۍ بچہِ چھِ یِمن ادارن منٛز پران، تُہُنٛد دِل گژھِ آسُن مکمل صاف۔ یہِ چھِ اسہِ دیٖنی مدارسن ہٕنٛز تعیٖن ذمہٕ دٲری۔ ہدایت اگر انسانس میلان چھُ، سُہ چھُ یِمنٕے یِمنٕے موقعن تہٕ یِمنٕے یِمن جاین میلان۔ معاشرس اندر چھُ امن، امان، یِم چھِ یِمو چیٖزو سۭتۍ حٲصِل گژھان۔ اختلاف، جھگڑٕ تہٕ فساد، یِم سٲری چیٖز چھِ تیٚلہِ دوٗر گژھان، ییٚلہِ انسانن علمِ شرعی پوٚرمُت آسہِ، ییٚلہِ انسانن علمِ دیٖن پوٚرمُت آسہِ۔ اللہ جل وعلا کٔرِن تۄہہِ تہِ حفاظت، یِمن سانٮ۪ن بچن تہِ کٔرِن حفاظت رب ذوالجلال۔ یہِ اوس مےٚ تۄہہِ، یِم زن تُہۍ والدین چھِو۔ وۄنۍ گژھٕ بہٕ متوجہ پننٮ۪ن ہمشیرن۔ یِم چھِ سانہِ بچی تہِ، یِم چھِ سانہِ ہمشیر۔ اتھ منٛز چھِ کینٛہہ معلمات، یِم زن یِمن سانٮ۪ن بچن پرناوان۔ اساتذہ کرامن ہٕنٛز خیب چھِ ییٚمہِ سایڈ، یِم زن سنڈے کلاس تہِ چھِ پرناوان، معہد الہدیٰ اندر تہِ چھِ پرناوان۔ اگر انسانس علم پرُن آسہِ، علمس چھِ زٕ طریٖقہٕ۔ أڑۍ چھِ تِم تہِ یِم زن علم پران چھِ، مگر راسخ فی العلم چھِنہٕ تِم بنان کینٛہہ۔ اللہ جل وعلا ییٚمہِ علمُک تقاضہٕ چھُ کران، سُہ چھُ کران والراسخون فی العلم۔ تُہۍ گٔژھِو آسٕنۍ علمِ شرعیس اندر مکمل راسخ، تۄہہِ گژھِ مضبوٗط علم آسُن۔ علم گوٚو نہٕ سُہ یُس گرا آسہِ تہٕ پتہٕ راوِ سُہ علم، تتھ چھُنہٕ علم ونان کینٛہہ۔ الراسخون فی العلمس چھُ تفسیر اہلِ تفسیر کران، دپان الثابتون فیہ الذین اتقنوا۔ یہِ چھُ سُہ علم، یِم چھِ تِم اہلِ علم، راسخ فی العلم، یِم زن اتھ پٮ۪ٹھ ثٲبت قدم چھِ روزان، بیٚیہِ چھُ یِمن اتھ علمس پٮ۪ٹھ اتقان آسان۔ اہلِ تفسیرو کوٚر بیان، فرمووُکھ، الراسخ فی العلم یقتضی ان یکون عالما محققا۔ راسخ فی العلم گوٚو سُے عالم یُس محقق عالم آسہِ، ییٚمِس تحقیقُک مادٕ پننِس پانس اندر موجود آسہِ۔ وعارفا مدققا، اگر سُہ زانن وول آسہِ، تٔمۍ سٕنٛدِس زاننس اندر گژھِ مکمل تدقیق آسُن، تٔمِس گژھِ دقت آسٕنۍ تتھ۔ وۄنۍ کِتھ پٲٹھۍ چھُ انسان راسخ فی العلم بنان؟ یِمن پننٮ۪ن بچن ونہٕ بہٕ، یِمن آسہِ قلم کاپی سۭتۍ، ممکن چھُ کانٛہہ ما لیکھِ۔ اوترٕ اوس الکلیۃ السلفیہ للبناتس اندر آمُت شیخ ظفر الحسن مدنی صٲب حفظہ اللہ، اللہ تعالیٰ کٔرِن تٔمِس حفاظت۔ تٔمۍ سٕنٛز روانگی تقریرس اندر، علمس اندر، رب کٔرنس تتھ علمس حلمس برکت۔ ژور چیٖز ییٚمِس طالب علمس اندر آسن، سُہ چھُ راسخ فی العلم بنان۔ ییٚمِس طالب علمس، ییٚمِس سٹوڈنٹس اندر ژور چیٖز آسن، سُہ بنہِ راسخ فی العلم۔ گۄڈٕنیُک فرمووُکھ، تقوی اللہ بینہ و بین الخالق۔ یہِ طالب علم گژھِ علم پرنہٕ برونٛٹھ گۄڈٕ مکمل متقی بنُن۔ تقوی گژھِ آسُن أمِس تہٕ خالقس درمیان۔ نمبر 2 فرمووُکھ، التواضع بینہ و بین الخلق۔ یہِ طالب علم گژھِ بڑٕ متواضع آسُن۔ پننِس پانس اندر گژھِ أمِس تواضع آسُن، بیٚیہِ یِم مخلوق آسن تِمن سۭتۍ تہِ گژھِ متواضع آسُن۔ نمبر 3 فرمووُکھ، الزاہد الزہد بینہ و بین الدنیا۔ یہِ طالب علم گژھِ زاہد آسُن، أمِس اندر گژھِ نہٕ کِبر آسُن کینٛہہ، أمِس اندر گژھِ نہٕ تکبر آسُن کینٛہہ۔ ییٚمِس طالب علمس تکبر گوٚو، وہ کبھی طالب علم کیا، وہ کبھی عالم بن ہی نہیں سکتا۔ ییٚمِس پننِس علمس پٮ۪ٹھ غروٗر گوٚو کُنہِ ساتہٕ، تِکیازِ تکبر چھُنہٕ طالب علم سُنٛد صفت، یہِ گژھِ زاہد آسُن۔ اور ژوٗرِم، المجاہدۃ بینہ و بین النفس۔ أمۍ سُنٛد نفس گژھِ آسُن انتہٲیی رُت، أمۍ سُنٛد پان گژھِ آسُن انتہٲیی کلیل۔ ییٚتہِ چھُ کُنہِ ساتہٕ تُہۍ بوزان تہِ دَپان، ہے، فلٲنۍ چھُ فقیہ۔ اَسہِ چھُ الحمدللہ جمعیت اہل حدیث جموں و کشمیرس اندر فقہاہن ہٕنٛز کھیف، یِمو کلیت الشریعہ پٮ۪ٹھ پنٕنۍ فراغت کٔر جامعہ اسلامیہ مدینہ منورہ پٮ۪ٹھ، یِمو PhD تہِ کوٚر جامعہ اسلامیہ مدینہ منورہ پٮ۪ٹھ۔ یُس فقیہ آسہِ، تٔمِس منٛز تہِ گژھن کینٛہہ چیٖز آسُن۔ فقیہ چھُ سُے بنان یُس زاہد آسہِ۔ فقیہ چھُ سُے بنان ییٚمِس رغبت ٲخرتس کُن آسہِ۔ فقیہ چھُ سُے بنان المداوم علی عبادت ربہ، یُس اللہ تعالیٰ سٕنٛدِس عبادتس پٮ۪ٹھ قٲیِم آسہِ۔ فقیہ کتہِ ونو تٔمِس یُس فجر پرِ تہٕ ظہر پری نہٕ؟ فقیہ کتہِ ونو تٔمِس یُس شام پرِ تہٕ خۄفتن پری نہٕ؟ یِم عبادات آسن، یہِ فقیہ چھُ آسان تِمن پٮ۪ٹھ قائم و دائم۔ اور نمبر 4 فرمووُکھ، البصیر علی امر دینہ و دنیا۔ أمِس فقیہ انسانس چھِ نظر آسان دیٖنس پٮ۪ٹھ تہِ تہٕ دُنیاہس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن یِم سٲری یِم صفات یِمن سانٮ۪ن بچین تہِ عطا رب ذوالجلال، یِمن تہِ بنٲیِن فقیہات رب کائنات، یِہنٛدِس علمس کٔرِن برکت رب ذوالجلال۔ تِکیازِ یُس یہِ علم چھُ، یہِ چھُ شیٚیو چیٖزو سۭتۍ حٲصِل گژھان۔ اگر یِمن عالمات بنُن چھُ، یِمن عالماتن گژھن آسٕنۍ شےٚ چیٖز۔ گۄڈٕنیُک، النیہ۔ یِمن طالباتن گژھِ گۄڈٕ آسٕنۍ نیت پنٕنۍ خالص، مےٚ چھُ سُہ دیٖن پرُن، مےٚ چھُ سُہ علم پرُن، یُس علم صحابہ کرامن پرنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس طالب علمس گژھِ گۄڈٕ آسٕنۍ نیت صحیح۔ نمبر 2، الاستماع، یہِ طالب علم گژھِ بوزُن۔ أمِس گژھِ بوزنُک مادٕ آسُن۔ ییٚمۍ طالب علمن اکھ کلاس پوٚر، ییٚمۍ سٹوڈنٹن زٕ کلاس پٔرۍ، اَمہِ پتن دپہِ، وۄنۍ نے چھُے مےٚ ضوٚرتھٕے، مےٚ نے پرنُے چھُنہٕ وۄنۍ۔ امام احمد بن حنبل فرماوان رحمت اللہ علیہ، فرماوان، اطلب العلم من المہد الی اللحد۔ ییٚلہِ ژےٚ علم پرُن آسی، علم لٲگۍ زِ پرُن ییٚلہِ ژٕ ماجہِ ہٕنٛدِ کۄچھِ منٛز آسکھ، سٹارٹ کٔرۍ زِ تتی پٮ۪ٹھ اور ختم کٔرۍ زِ ییٚلہِ ژٕ لحدِ منٛز واتکھ۔ وۄنۍ پرِ کانٛہہ زٕ کِتاب، ترٛےٚ کِتاب، اکھ کلاس، زٕ کلاس، اَمہِ پتن چھُنہٕ أمِس پنُن اُستاد تہِ پسندٕے۔ اور تُہۍ وٕچھِو امام مالک رحمت اللہ علیہ، کیونکہ یِم چھِ مسائل الدین، دیٖن کٮ۪ن مسائلن پٮ۪ٹھ چھُ انسانس روزُن حساس۔ تدریب المدارک چھِ کِتاب، قاضی عیاض صٲب چھُ لیکھان رحمت اللہ علیہ، فرماوان امام مالک صٲبس نِش آو شخص اکھ، دوٚپنس، مےٚ حض چھُ سوال۔ امام مالک صٲبس نِش، دوٚپنس، مےٚ چھُ سوال۔ امام مالک صٲبن یُتھُے سوال بوٗز، دوٚپنس، لا ادری، سیوٚدُے، لا ادری۔ اگر ییٚتہِ کانٛہہ عٲلِم وَنہِ نا کُنہِ ساتہٕ سٹوڈنٹس یا سوال کرن وٲلِس، ہے، مےٚ نہ حض چھُنہٕ پاے کینٛہہ۔ ییٚتہِ اوس پٔتمہِ لٹہِ کٔمۍ تام پرٛژھمُت یہِ سوال کٔمِس تام مولوی صٲبس۔ اکھ سوال، ٹوٹل اکھ سوال۔ سُہ چھُ أکِس سوالس پٮ۪ٹھ أمِس مولوی صٲبس متعلق یہِ ظۄن تھاوان۔ دپان، ہتہٕ حض کُس حض مولوی صٲب؟ یہِ کُس عٲلِما چھُ؟ أمِس چھُ مےٚ پرُس پرٛژھمُت سوال، از گوٚو ؤری، یہِ چھُنہٕ وُنہِ ہٮ۪کان جوابٕے دِتھ، یہِ کُس عٲلِم چھُ؟ أکِس سوالس پٮ۪ٹھ، أکِس سوالس چھُنہٕ جواب پاے کینٛہہ، أمۍ کوٚر أمۍ سُنٛد علمٕے ختم۔ امام مالک صٲبن فرموو أمِس، دوٚپنس، مےٚ چھَنہٕ پَیی۔ سوال کرن وٲلۍ ووٚننس، دوٚپنس، انہا مسألۃ خفیفہ۔ ہے امام مالک صٲب، یہِ حض چھُ لۄکُٹ مسلہٕ، جواب دِیِو تاکہِ بہٕ بوزناوہن پنُن امیر۔ امام مالک صٲبس کھوٚت شرار انتہٲیی۔ دوٚپنس، ژےٚ کیٛاہ چھُے باسان، یہِ لۄکُٹ مسلہٕ چون ونُن چھا سہلٕے؟ لۄکُٹ مسلہٕ چون ونُن چھا سہلٕے؟ یہِ چھُ مسائل الدین۔ رب فرماوان، انا سنلقی علیک قولا ثقیلا۔ یہِ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ۔ یہِ چھُ علمِ قرآن، یہِ چھُ علمِ حدیث۔ اتھ منٛز گژھِ مسلمان روزُن حساس۔ طالب علمس ییٖتِس کالس بوزنُک مادٕ موجود، مستقبلس اندر آسہِ بوٚڑ عٲلِم انشاءاللہ۔ اگر یِم سانہِ بچی روزن دیٖن بوزان، دیٖن ہیٚچھان، دیٖن پران، اللہ تعالیٰ کرٮ۪کھ کامیاب۔ نمبر 3، اگر یِمن عالمات بنُن چھُ، تیٚلہِ چھُ یِمن حفظ تہِ کرُن۔ حفظ معنی گوٚو نہٕ حفظ قرآنٕے یوت، حفظ معنی گوٚو حفظ حدیث، حفظ معنی گوٚو حفظ المتون تہِ، حفظ معنی گوٚو یِم تہِ علوم شرعیس اندر چیٖز آسن، یِم کرن یِم یاد، یِم بنن عالمات انشاءاللہ۔ نمبر 4، الفہم۔ أڑۍ چھِ حفظ کران وداؤٹ فہم، وداؤٹ انڈرسٹینڈنگ، تتھ چھُنہٕ کانٛہہ فٲیدَے۔ ییٚتہِ چھِ ریڈیو بوزناوان اَسہِ قرآن، ییٚتہِ چھِ ریڈیو بوزناوان قرآن، زبردست آواز چھِ آسان، موبایلن منٛز قرآن، زبردست آواز، مگر یہِ موبایل چھُنہٕ قرآن سمجھان۔ اگر کٲنٛسہِ قرآن پوٚر، اَمہِ پتن سمجھُن نہٕ قرآن، یہِ چھِ یِژھٕے ہِش کتھا تہِ۔ لہذا عالم چھُ بنان تیٚلہِ، ییٚلہِ سُہ نصوص الدین پرِ، سُہ گژھِ سُہ نصوص الدین سمجھِتھ پرُن۔ اللہ تعالیٰ کٔرِن یِمن خٲر عطا۔ نمبر 5، ییٚمہِ ساتن یِم سٲری چیٖز یِم کرن، اَمہِ پتن چھُ یِمن پننِس ہیٚچھمٕتِس علمس پٮ۪ٹھ عمل کرُن۔ العمل، عمل چھُ ضروٗری، اللہ تعالیٰ دِیَکھ کامیٲبی۔ اور نمبر 6، یُس ٲخری چیٖز چھُ، سُہ گوٚو النشر۔ آز چھُ پروگرام جمعیت اہل حدیث معہد الہدیٰ لتعلیم البناتُک پروگرام۔ یِمن چھُ آز تقسیٖم اسنادُک پروگرام، یِمن چھُ سرٹیفکیٹ نِنۍ آز انشاءاللہ۔ معنی گوٚو کہِ یِمن دِن عالمیت سرٹیفکیٹ، یِم بنے عالمات۔ مگر یِمن چھُنہٕ یہِ علم تھاوُن پانسٕے نِش یوت کینٛہہ، یِمن چھُ امہِ خٲطرٕ ضروٗرت، یِمن چھُ امہِ علمٕچ نشر کرٕنۍ ضروٗری۔ یِمن چھُ قریہ قریہ، بستی بستی اندر گژھُن، یِم یِمن ہم جنس آسن، تِمن کرن یِم نصیحت، تِمن بوزناون یِم قرآن مجیدٕکۍ احکام، تِمن بوزناون یِم احکام تِم یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس شخصس اندر یِم شےٚ چیٖز، النیہ، الاستماع، الحفظ، الفہم، العمل، النشر، ییٚمِس شخصس اندر یِم شےٚ چیٖز ظٲہِر گٔے، دٲخل گٔے، یہِ بنہِ انشاءاللہ مستقبلس منٛز بوٚڑ عالم تہٕ عالمہ۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ کامیاب و کامران۔ یِمو اساتذہ کرامو، یِم یتھ جایہِ چھِ پرنسپل صٲب ہٮ۪تھ، باقٕے ذمہ داران ہٮ۪تھ، یِمو یۄس انتھک محنت ضلع اسلام آبادس منٛز وُنِس تام کٔرمٕژ چھِ، تمیُک پھل چھِ أسۍ وٕچھان۔ معہد الہدیٰ پٮ۪ٹھ چھِ سانہِ بچی یِوان الکلیۃ السلفیہ للبناتس منٛز۔ وٕنکیٚنس چھُ الکلیۃ السلفیہ للبنات پٮ۪ٹھ قریباً 47 بچی، یِم زن یتھ مجمس اندر موجود چھِ۔ اللہ تبارک و تعالیٰ کٔرِن تِمن خٲر عطا۔ اوترٕ اوس، بہٕ کرٕ اختتام، اوترٕ اوس اسہِ الکلیۃ السلفیہ للبناتس اندر پروگرام اکھ، تتہِ اوس تقریری مقابلہٕ، سپیچ، کٔمۍ سُنٛد سپیچ روزِ مضبوٗط۔ مےٚ چھِ انتہٲیی خوشی، تتھ سپیچ کِس مقابلس منٛز ٲسۍ مےٚ بُلٲومٕتۍ پیرنٹ، یِمن یِمن بچین سپیچ اوس کرُن۔ بانہال پٮ۪ٹھ اوس پیرنٹ اکھ آمُت، بہٕ اوسُس وُنی صدر صٲبس نِش بِہِتھ۔ سُہ پیرنٹ چھُ وٕنکیٚنس یتھ مجمس منٛز تہِ موجود۔ مےٚ چھُنہٕ پاے سُہ پیرنٹ کر چھُ درٛامُت، البتہ یۄس تٔمِس بچی چھِ، تٔمۍ چھُ اوترٕ تقریری مقابلس منٛز تہِ گۄڈنِچ پوزیشن نِمٕژ۔ اللہ تعالیٰ کٔرِن تٔمِس کامیاب و کامران۔ انتہٲیی لایق بچی، سۄ تہِ چھِ ہرناگ پٮ۪ٹھے درٛامٕژ۔ سۄ تہِ چھِ یِمے تُہنٛدِ ادارٕ پٮ۪ٹھ درٛامٕژ۔ انتہٲیی قٲبِل بچی چھِ، واریاہ محنت چھِ کران، مگر أمِس بچی ہُنٛد چھُ ہمیشہِ روٗدمُت یِہوٚے، یہِ چھُ دپان، میٲنِس مٲلِس گژھِ میلُن عزت، میٲنِس مٲلِس گژھِ میلُن وقار، یہِ میٲنِس مٲلِس گژھِ میلُن احترام، تِکیازِ مےٚ چھُ پانس معلوٗم کہِ میٲنۍ مٲلۍ کۭژاہ چھِ محنت کٔرمٕژ بہٕ یتھ سٹیجس تام واتناونہٕ خٲطرٕ۔ سُہ والد صٲب چھُ یتھ جایہِ مجمس منٛز موجود۔ اللہ تبارک و تعالیٰ کٔرِن أمِس تہِ خٲر عطا، أمِس تہِ کٔرِن رٕژر عطا، تٔمِس سانہِ ہمشیرس، تٔمِس سانہِ بچی تہِ کٔرِن خٲر عطا رب ذوالجلال۔ یِم تمام ہمشیر، یِم تمام طالبات، یِم تہِ یتھ مجمس اندر موجود، اللہ تعالیٰ کٔرِن یِہنٛدِس علمس حلمس برکت۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.